وۄنۍ ژےٚ ییٖژ بےغیرتی ماسٹر کرناے نہ کورٮ۪ن اتہِ مٔنٛزِم یارتھ، ماسٹر اناے نہ شُرٮ۪ن اتہِ سِگریٹ، استغفر اللہ، ماسٹر لاگہِ نہ شُرٮ۪ن سۭتۍ دوستان، ہتا دوستانس تہٕ شُرِس نہٕ گوٚمتُے، وۄنۍ یِم بے زمیٖر آسہِ دپہِ ہے مےٚ چھا پاے پرناونٕکۍ، بیڈس منٛز چھُنہٕ پتہٕ کیاہ بیڈس منٛز نہ آیہِ، تتہِ مہ آیہِ یہِ فرینڈ چھُ پرناونہٕ، ژٕ ہا گژھکھ مول بٔنِتھ فرینڈ روزُن، کیاہ گپ شپ کٔرِتھ نہٕ، ژٕ چھُکھ دٔہمہِ ہِنٛز کورِ ییٚتٮ۪ن تھپہٕ دِوان، یہِ تہِ گٔیا دوستی، ژٕ چھُکھ دٔہمہِ ہِنٛز کورِ تھاوان نٔر پٮ۪ٹھٕ لوٚگسٕے بلاے، یہِ تہِ چھا دوستی، ژٕ چھُکھ دٔہمہِ ہِنٛز کورِ دپان ژٕ نژٕ بہٕ وٕچھے تماشہٕ، یہِ تہِ گوٚو مول، استغفر اللہ، ژٕ چھُکھ نہٕ باپ، ژٕ چھُکھ رہزن، کیاہ چھُکھ، امی چھُ شٲعر ونان ہو تو ادھر ادھر کی نہ بات کر یہ بتا کہ قافلہ کیوں لٹا، مجھے رہزنوں سے گلا نہیں، تیری رہبری کا سوال ہے، ماسٹر جی ژٕ اوسُکھ رہبر، سٲری ماسٹر چھِنہٕ ہِوی، یِم دپن أسۍ کٔرِکھ سٲری اَتھیکھ، الحمدللہ سکوٗلن منٛز چھِ اللہ اللہ کرن وٲلۍ ماسٹر تہِ، یِم بچن نٮ۪مازِ پٮ۪ٹھ گایڈنس کران، یِم بچن پرژھن دروٗد کۭتیاہ پٔرِتھ گوٚبُر ذِکر کۭژاہ کٔرٕتھ، یِم اصل رہنمٲیی کران، اور تِمن شُرٮ۪ن چھُ وُمر بر تیلے یاد روزان یِمن ٹیٖچرن ہُنٛد حق سۄ نصیحت، مگر أڑۍ ٹیٖچر چھِ أتھۍ پٮ۪ٹھ یِہوے ڈِسکوس پٮ۪ٹھٕے سِنگِنٛگ پٮ۪ٹھٕے، یِمن زن ملکُن موتھ یِوان ییٚلہِ دپان چھُ قۄران پرنٲیِو بچہِ، زن چھُکھ ملکُن موتھ یِوان ییٚلہِ دپان چھُ بچن کٔرِو اٮ۪ٹنڈنس نٮ۪مازِ پٮ۪ٹھ، یِم چھِنہٕ تِم لِبرل قٕسمٕکۍ لُکھ، ییٚلہِ نہٕ وٕچھنو کینٛہہ، گۄڈنِکۍ لٹہِ سکوٗلو وٕچھ، تتہِ وٕچھن کورِ زٕ ہتھ ترٛےٚ ہتھ، یہِ چھُ دپان یِتُے چھُ دُنیا، ہتا یہِ ہا امانت ژےٚ نِش، اتھا گژھی پوٗچھ تاش، اتھا پرژھی رۄبے ذل جلال، ترٛےٚ ہتھ کورِ آسہٕ مٲلۍ ترٛامژٕ، اکھ اوسُے پونٛسہٕ دِوان بیٚیہِ کوٚر نہٕ یِہُنٛد عزت حوالہٕ، ژےٚ کِژھ تربیت کٔرٕتھ یِمن، ژےٚ دیُتھا یِمن رۄب سٕنٛز پہچان کِنہٕ ژےٚ دِژٕتھ بالی وُڈ کٮ۪ن سِنگرن ہٕنٛز پہچان، ژےٚ ہیٚچھنو تۄہہِ یِہوے پبجی تہٕ ڈانس کِنہٕ ژٕ اوسُکھ نٮ۪مازِ ہِنٛز ورزِش کرنہٕ، ضمیٖر چھُ کم از کم ارادٕ اکھ کٔرِو، کربلُک پیغام چھُنہٕ یِتُے یوت لایُن، تِمو تہِ لوگ یِہوے سیٖنن بدبختو، تِمو ووٚنکھ پیغاما کیاہ چھُ کربلُک، کڑکھ زنانہٕ مٔہنی لوگُکھ لایُن، ہتا وۄنۍ ییٚلہِ تۄہہِ اِشوٗ چھُ ہاونہِ اہل بیتن ہُنٛد، اہل بیت کۭتیاہ گٔے کربلاہس منٛز شہید، دُسَتتھ، یِمن بدبختن اگر محبتہٕ چھُ نہ اکہِ دۄہ وٲلِو ییٚتٮ۪ن تلوار اسہِ ترِ ہا فِکرِ تُہۍ چھُو عٲشِق، لایَن یورٕ ہتا ییٚتٮ۪ن لٲیِو تَتٮ۪ن دُسَتتھ گٔے شہید، لُکن ؤنِو پیغام کربلُک، یہِ ووٚنکھ کٲنٛسہِ، نہ ووٚن مولوی صٲبو، نہ ووٚن ہُمو کرہنیو، پیغام چھُ حُسینیت گٔے زِندٕ روزٕنۍ، حُسینیت نٮ۪ماز ہے، حُسینیت پردا ہے، حُسینیت حیا ہے، شرم ہے، دیٖن ہے، اسلام ہے، بے حیٲیی چھنہٕ حُسینیت، یہ یزیٖدیت ہے، شراب یزیٖدیت ہے، بے حیٲیی یزیٖدیت ہے، بہرحال اللہ تعالیٰ دِن کربلا صحیح فہم تہٕ صحیح سمجھ، اصل اندازس پٮ۪ٹھ، اصل انداز پٮ۪ٹھ سمجھنہٕ توفیٖق، وآخر دعوانا الحمدللہ۔